پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ ہرگاہ بھارت ؤری وادو پٮ۪ٹھٕ دُنیاہَس منٛز جمہوٗریت تہٕ سیکولرزمُک ڈنڈوٗر وایان چھُ آمُت، مگر وٕنکیٚنَس چھُ دُنیا زانان کہِ بھارت چھُ عملاً أکِس ہندو فاشسٹ سٹیٹس منٛز تبدیل گوٚمُت، یَتھ منٛز بی جے پی برسر اقتدار یِتھ آر ایس ایس کِس ہندو خود ساختہٕ بالادستی ہٕنٛدِس مذموم ایجنڈس پٮ۪ٹھ عمل کٔرِتھ اقلیتن تہٕ خاص طور مُسلمانن ہُنٛد قتل عام یا تِمن بھارت منٛز بے دخل کرنٕکۍ منصوبہٕ ورتاوان چھِ۔ یِہوٚے وجہ چھُ کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بالخصوٗص تہٕ بھارتس منٛز بالعموٗم چھِ مُسلمانن ہٕنٛز قتل و غارت گری ہٕنٛز مُہِم دۄہ کھۄتہٕ دۄہ تیز سپدان۔ ہرگاہ دُنیا امہِ نِش اصل پٲٹھۍ باخبر چھُ، مگر افسوسناک تہٕ قٲبلِ مذمت چھُ عالمی برادری ہُنٛد رویہِ، یِم زن زٲنِتھ مٲنِتھ شاید بھارتی حکوٗمت کہِ فاشسٹ نظریہ نِش أچھ ؤٹِتھ چھِ۔ دُنیاہَس پزِ یہِ زانُن کہِ یوٚتامَتھ نہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ بھارتس تام اقلیت تہٕ خاص طور مُسلمانن ہُنٛد تحفظ سپدِ، جنوٗبی ایشیاہُک امن روزِ بدستوٗر خطرس منٛز۔ آر ایس ایس کِس حمایتس تحت چھِ بی جے پی ہندو بالادستی ہٕنٛدِس جنوٗنس تحت تِم غٲر انسٲنی تہٕ غٲر آئینی اقدامات ورتاوان، یِم زن انسٲنی حقوقچن عالمی تنظیمن خٲطرٕ تہِ لمحہ فکریہ چھُ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ بھارتس تام مُسلمانن ہٕنٛدۍ مذہبی مقامات ٲسِن، مساجد ٲسِن، تِمن پٮ۪ٹھ چھُ بدستوٗر حملہٕ سپدان تہٕ ییٚمہِ حوالہٕ زن بی جے پی یس سۭتۍ وابستہٕ عہدیدار تہٕ منتری یِمن ہُنٛد اعلان تہِ کران چھِ کہِ بھارتس منٛز چھُنہٕ تِمن مُسلمانن زِندٕ روزنُک کانٛہہ حق دیُن۔ ضروٗرت چھِ امہِ کتھِ ہٕنٛز تہٕ اقوام متحدہ خاص طور سُہ یی برونٛٹھ کُن کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ بھارتس تام مُسلمانن ہٕنٛدِ تحفظہٕ خٲطرٕ کرِ عملی اقدام۔ یہِ چھُ سُہ عالمی ادارٕ ییٚمۍ زن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ عوامُک حقہِ خود ارادیتُک حق نہ صرف تسلیٖم چھُ کوٚرمُت، بلکہِ امہِ حوالہٕ قراردادن منٛز یہِ واضح چھُ کوٚرمُت کہِ کٲشُر عوام کرِ یِنہٕ وٲلِس وقتس منٛز پننہِ مرضی سۭتۍ پننہِ مستقبلُک فٲصلہٕ۔ ضروٗرت چھِ امہِ کتھِ ہٕنٛز کہِ عالمی ادارٕ یی برونٛٹھ کُن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن لُکن ہُنٛد تحفظ کرنس سۭتۍ سۭتۍ بھارتی مُسلمانن بچاونہٕ خٲطرٕ کرِ عملی اقدام تہٕ نریندر مودی کیو بی جے پی یس خلاف یی عالمی عدالت انصافس منٛز کیس چلاونہٕ۔ تہٕ یوٚتامَتھ یہِ سپدِ نہٕ، توٚتامَتھ ہیٚکہِ نہٕ جنوٗبی ایشیاہس منٛز کُنہِ تہِ صوٗرتہٕ پائیدار امن یا ترقی ہٕنٛز وتھ درینٹھ سپدِتھ۔